ہتے دوٚپمَے، دوٚپمَے سایمہ جانَے، ہتے تُلہِ تھا یِم مٲلۍ سٕنٛدۍ چیٖز ژٕ أتھٕے۔ دوٚپمَے، مہ کر ژٕ یِمَن سۭتۍ کِہیٖنۍ نہٕ۔ وَلَے لَے سۄ بَلاے، بوبہٕ ہا تُلہِ پانَے یِم تھوٚد۔ ہتے نَے ژٕ کِتھ کٲٹھۍ ہٮ۪کَکھ یِم تھوٚد تُلِتھ؟ ژےٚ گژھِ برداش یِمَن کُن وٕچھُن؟ ہتے ماے، ہتے ماے، نیر، نیر کر ژٕ أنٛدرٕ کَنۍ کِچنَس منٛز بَتہٕ تیار تہٕ سیُن تیار۔ نیر بہٕ ہا تُلہٕ یِم پانَے تھوٚد، نیر مہ ہےٚ ٹٮ۪نشَن، وۄنۍ گژھی ہارٹ فیل ییٚتھی بٲلۍ ہنٛگ تہٕ منٛگَس پٮ۪ٹھ، بہٕ نَے ہٮ۪کہٕ وۄنۍ ییٖژہن برداش کٔرِتھ کِہیٖنۍ۔ مےٚ ہاے کوٚرُم واریاہ برداش، واریاہ ہاے کوٚرُم برداش۔ نیر لَے سۄ بَلاے، نیر اَژ اَندَر وۄنۍ۔ دوٚپمو حظ بوبا، بوبا، دوٚپمو حظ، ییٚمۍ زندگی بنٲونَس ییٖژاہ سخت حظ بوبا۔ مےٚ نہ چھُم نہٕ وۄنۍ سُہ دُکھ تہِ ہٮ۪کان مٲرِتھ کِہیٖنۍ تہِ، بوٗزوا؟ بہٕ حظ گوٚو وۄنۍ دِل تہِ سخت، بوٗزوا؟ وۄنۍ حظ کوٚرُم سٲلِم برداش، سٲلِم حظ کوٚرُم برداش، بوٗزوا؟ یا چھَم زندگی یِژھٕے۔ مےٚ نہ حظ ٲس پَے زِ زندگی چھِ آسان ییٖژاہ ترٛوٚش۔ وۄنۍ مگر حظ لٔجِم پَے۔ وۄنۍ ییٚلہِ پَے لٔجِم تہٕ وۄنۍ کیٛاہ دُکھ چھُ؟ وۄنۍ حظ اگر زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ موڑَس پٮ۪ٹھ دُکھٕے یوت یِیہِ، بہٕ حظ کَرٕ برداش۔ کیٛازِکہِ یہِ چھِ زندگی یِژھٕے، اَتھ کیٛاہ کَرو بوبا؟ اَدٕ اَتھ منٛز کیٛاہ شرم تہٕ اَتھ منٛز کیٛاہ دُکھ ہیوٚن؟ مےٚ نہ حظ چھُنہٕ کینٛہہ بوبا، بہٕ حظ تُلہٕ پنٛنِس مٲلۍ سٕنٛدۍ چیٖز پانہٕ تھوٚد۔ یِم حظ تھاو سنٛبھٲلِتھ، بوٗزوا؟ نہ کورِ، بہٕ حظ چھَس دَپان، ژےٚ کوٗتاہ برداش چھُے؟ ژےٚ کوٗتاہ برداش چھُے اَتھ سیٖنَس منٛز تھوٚمُت، یہِ دُکھ چھُ تھوٚمُت اَتھ منٛز دَفن کٔرِتھ، بوٗزتھا؟ ہتے نہ کورِ، مےٚ آو ژےٚ وٕچھِتھ پَنُن بَچپَن یاد۔ مےٚ ہاے آوُم پَنُن بَچپَن یاد، مگر کورِ، کَتھ اَکھ وَنَے۔ اگر ژےٚ پٮ۪ٹھ آز کانٛہہ ظُلم چھُنہ کَران، اللہ تعالیٰ چھُ سخت، سخت تٔمِس پٮ۪ٹھ عذاب دِوان، بوٗزتھا؟ سُہ ہاے ہیٚیہِ تٔمِس بدلہٕ پانَے۔ بوٗزتھا، بد دُعا ہاے درٛاوٕے میٛانہِ دِلہٕ منٛز آز یِمَن۔ یِم نہ روزنَے زانٛہہ خۄش، بوٗزتھا؟ یِم نہ روزنَے کورِ زٕہٕنۍ تہِ خۄش۔ یِمَن ہاے درٛاوٕے میٛانہِ دِلہٕ منٛز آز سُہ بد دُعا۔ یِم ہاے گژھنَے کورِ تباہ و برباد۔ یِم ہاے مِلہِ سٲلِم دھن دولت، مگر ٲخٕر نہ یِیَکھ نہٕ بکار کِہیٖنۍ تہِ۔ أکِس دوا پھٔلِس نہ یِیَکھ۔ بوبا، بوبا، دوٚپمَے، کٔرِن کیٛاہ چھُ کَرُن؟ اگر أسۍ تہِ کَرو یِہِنٛدی پٲٹھۍ، اگر أسۍ تہِ یِہِنٛدی پٲٹھۍ یِمَن بد دُعا کَرو، کرٛٮ۪کہٕ کَروکھ، ہُہ کَرو، یہِ کَرو، تٲویٖز اَنوکھ، بوبا، تیٚلہِ نہ روٗد نہٕ اَسہِ تہٕ یِمَن منٛز فرق بِلکُل تہِ کِہیٖنۍ۔ تیٚلہِ کیٛاہ روٗد یِمَن جانوَرَن تہٕ اَسہِ منٛز فرق؟ أسۍ ہے چھِ اِنسان، بوبا۔ وَلہٕ، یہِ میٛٲنِس قٕسمَتَس، بوبا، لیٖکھِتھ آسہِ، سُہ ہا واتہِ مےٚ۔ مہ ہیٚیہِ ٹٮ۪نشَن، بہٕ چھَس، بوبا، ٹھیٖک۔ اچھا، تُل میون گوٚبُر، تُل، تُل، کر تیٚلہِ کٲم تہٕ بہٕ تہِ کرٕ تیٚلہِ أنٛدرٕ کنہِ کٲم۔ بہٕ ژھٕنَے تیٚلہِ بَتہٕ رٔنِتھ، بیٚیہِ ژھٕنَے بہٕ یہِ چاے واے کٔرِتھ۔ بہٕ ژھٕنَے یہِ کٮ۪ٹلہِ بٔرِتھ، اَتھ چھِنہ پٮ۪ٹھٕ سردی، أسۍ چھِ گژھان پٮ۪ٹھٕ تٕرٕنۍ آز۔ پٮ۪ٹھٕ وٕچھ وُنَل کۭژاہ چھِ یورٕ۔ اَتہِ چھُنہٕ بَنان بہٕ نیٚبرٕ کینٛہہ وٕچھنُے، اَتہِ چھُنہٕ اَتھے یِوان کینٛہہ۔ اَتے رانٛٹسو، دوٚپمَے، تُہۍ چھِوا بِہِتھ؟ ییٚلہِ تہِ بہٕ وٕچھان چھَس، تیٚلہِ چھِو تُہۍ آسان کَتھ باتھ کَران، تیٚلہِ چھِو تُہۍ آسان دربار ژَٹان۔ اَتے مےٚ ؤنۍ زِ ہا، بہٕ اَنہٕ ہا قہوٕ، قہوٕ اَنہٕ ہا بہٕ یوٚتھُے بَنٲیِتھ، ہاں؟ اَتے سَماوار اَکھ تھاوٕ ہا بہٕ ییٚتھی تہٕ بِہِو أتھی تہٕ کٔرِہو شام تامَتھ کَتھ باتھ۔ اَسے کۄنٛگ تہِ اوس گَرے، کۄنٛگرَس تہِ ترٛاوہَس۔ مگر دربٕدر کۭژاہ چھِو گٔمژٕ تُہۍ؟ ہتے تۄہہِ وژھوا تھکہٕ، تۄہہِ بَنیوٕ نہ کٲم کَرٕنۍ۔ ؤتھِو، ؤتھِو، کٔرِو کٲم۔ ؤتھِو، اَسہِ چھُ بازر تام گژھُن، بوٗزوا؟ أسۍ یِمو اورٕ، اَسہِ لَگِوٕ تھوڑا ٹایمٕے پَہمَتھ۔ ؤتھِو، مہ بِہِو پَتھر، یِنہٕ بہٕ اورٕ یِتھ وٕچھِو پَتھر بِہِتھ دربار ژَٹان، بہٕ ژھٕنو زنٛگہٕ زٕ پھٕٹرٲوِتھ۔ آ بیگم، دوٚپمَے ہسا کوٗتاہ ٹایم چھکھ لاگان؟ یوت ٹایم چھِ حظ تۄہہِ مےٚ، تۄہہِ پَیی چھو، وۄنۍ حظ بڑیو کاربار تہِ، وۄنۍ حظ چھِ کاربار تہِ پانسٕے پٮ۪ٹھ، بوٗزوا؟ آ دوٚپمو کٔرِو وۄنۍ جلدی پہمتھ۔ تۄہہِ کوٗتاہ ٹایم لوٚگوٕ اَتہِ گرِ گۄڈٕ؟ تۄہہِ چھُو پٮ۪وان گۄڈٕ میک اپ کرُن 2 گنٹن۔ پٔکِو، پٔکِو وۄنۍ جلدی پہمتھ۔ اَدٕ حظ دوٚپمو حظ، یِم رانٛٹہٕ سہٕ آسَم نہ گۄڈٕ تھوٚد تُلنہِ۔ گَرَس کُس روزِ ہا رٲچھ، اَتہِ کُس کَرِ ہا حفاظت گَرَس تہٕ کٲم کُس کَرِ ہا؟ مگر دوٚپمو حظ، شاپِنٛگ کَرنٲیزیو مےٚ اَز جان پَہمَتھ۔ راتھ حظ، راتھ کَرنٲوٕم نہٕ تۄہہِ شاپِنٛگ پوٗرٕ کِہیٖنۍ نہٕ، مےٚ حظ أنۍ بَس ژورَے سوٗٹ۔ بوٗزوا؟ مگر اَز کَرنٲیزیو مےٚ اَصٕل پٲٹھۍ شاپِنٛگا واپِنٛگا، بیٚیہِ حظ نیٖزیو سینما ہال، بہٕ حظ وٕچھِ ہا یہِ فِلم حظ وٕچھِ ہا۔ مےٚ حظ چھَم پَنٕنۍ پرٛٲنۍ فِلم پَسنٛد، تیرے نام۔ بہٕ حظ وٕچھِ ہا پرٛٲنۍ تیرے نام فِلما اَز۔ مام جانا، تُہۍ چھِو ٹھیٖک پٲٹھۍ؟ مام جانا، اَصٕل پٲٹھی چھُکھا؟ خٲریتٕے چھا؟ مام جانا، ژٕ کِتھ کٲٹھۍ یُکُن اَز؟ خٲرٕے چھا؟ ژےٚ گوٚو یہِ رٮ۪تھ یُکُن یِنَسٕے۔ مےٚ نِش دیٖزِ ہا توتہِ مام جانا نظر۔ مےٚ چھَم وٲنِج آمٕژ پھٹنَس مام جانا۔ اَتے کوٗری کیٛاہ وَنَے؟ ژےٚ پَیی چھے بہٕ ہسے آسان پانہٕ موٚزوٗرۍ۔ باقیَن گامَن منٛز حظ چھُس گژھان کپُر کٕننہِ۔ اَتے حظ چھُم گَریُک خرچہٕ حظ چھِ اَتے وۄتھان، ژےٚ پَیی چھے کوٗری۔ بہٕ نَے چھُس آسان گَرِ بِلکُل تہِ کِہیٖنۍ۔ البتہ حمامٕنۍ، اَتے اَتھ بیٚیہِ ژٕ وٕچھ کۄس یی ژےٚ یور۔ تُلہِ، تُلہِ، وَلَے وَنے آوُس، وَنے ژَلی سٲلِم ملالہٕ، بوٗزتھا؟ مام جان، بیٚیہِ چھِو حظ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ؟ چیٚیِو، چیٚیِو مام جان چاے دام۔ مےٚ حظ أنِم تُہٕنٛدِ موٗجوٗب چاے بَنٲیِتھ۔ تُلِو چیٚیِو چاے۔ کوٗری، چاے ہے چَمہٕ بہٕ پانَے، مگر بہٕ ہے آوُس ژےٚ سۭتۍ اَکھ اِمپاٹنٛٹ کَتھ کَرنہِ۔ بہٕ ہے چھُس پریشان سخت۔ ہورٕ ہے چھَم خاندارِنۍ تہٕ یورٕ چھُ چون مسلہٕ۔ بہٕ ہے اوسُس یی سونٛچان زِ بہٕ نِمہٕ ہاتھ ژٕ گَرٕ۔ مگر کوٗری، ژےٚ ہے چھے پَے، یۄس زَن مےٚ خاندارِنۍ چھِ تہٕ یۄس ژےٚ مامٕنۍ چھے، سۄ نَے واتی ژےٚ بِلکُل تہِ کِہیٖنۍ۔ سۄ ہے چھے ییٚمِس چانہِ پیٚچنہِ ہِنٛدِ کھۄتہٕ تہِ بتر۔ بوٗزتھا، سۄ ہے چھے اَکھ رانٛٹَس ہا رانٛٹَس اَگادِ گٔمٕژ مےٚ۔ تَمہِ ساتَن ہاے گٔے مےٚ غلطی زِ مےٚ کوٚر تٔمِس سۭتۍ خانٛدر۔ بہٕ نَے چھُس نہٕ ہٮ۪کان وٕنہِ تہِ وٕنہِ تَمہِ جیلہٕ منٛز نٮ۪بر نیٖرِتھ۔ کَرٕ کیٛاہ بہٕ؟ دۄہ چھُس آسان موٚزوٗرۍ کَران، گرٕ پتہٕ گرٕ آسان پھیران، گامہٕ پتہٕ گامہٕ آسان پھیران۔ شامن رۄپیہِ 10 تھاوٕ ہا پانس چندس، تتھ چھُم تمہے روٗدمُت۔ سۄ ہے چھم خاندارِنۍ نِوان سٲلِم۔ دوٚپمَے، وۄنۍ ہے نِمہٕ ہاتھ بہٕ گرٕ، مگر بہٕ نَے ہٮ۪کتھ تور ژٕ نِتھ بِلکُل تہِ کِہیٖنۍ، ژےٚ چھے مامنہِ ہٕنٛز پَیی۔ مام جان، مہ ہیٚیِو تہٕ ٹٮ۪نشن۔ مام جان، تۄہہِ سوٗنٛچوٕ میٛانہِ موٗجوٗب ییٖژہن، یہِ گوٚو واریاہ کینٛہہ۔ مام جان، تُہۍ کیٛازِ چھِو یوٗتاہ ٹٮ۪نشن ہٮ۪وان؟ مےٚ چھَنا سٲلِم پَے مام جان۔ مےٚ یہِ پَنُن گَرٕ چھُ، مےٚ اگر یہِ دُکھٕے پیٚیہِ نہ تُلُن مام جان، بہٕ حظ تُلہٕ۔ بہٕ تُلہٕ یَتھ گَرَس منٛز دُکھ، بہٕ بیٚہمہٕ ییٚتہِ، مگر بہٕ کیٛازِ گژھٕ بدل کُن؟ یہِ چھُ مےٚ مٲلۍ سُنٛد گَرٕ۔ مےٚ اگر یَتھ گَرَس منٛز دُکھ مِلٮ۪م تہِ، سُہ تہِ چھُ میٛانہِ خٲطرٕ واریاہ کینٛہہ۔ یَتھ گَرَس منٛز چھُ میون بَچپَن، میون بوٚڑ گژھنُک تامَتھ، میٲنِس بَب صٲبٕنۍ، میٛانہِ ماجہِ ہٕنٛز نِشٲنی چھِ یَتھ گَرَس منٛز۔ بہٕ کِتھ کٲٹھۍ ترٛاوٕ یہِ گَرٕ مام جان؟ نہ، نہ مام جان، چیٚیِو چاے، مہ سوٗنٛچِو یوٗتاہ، ژھٔٹرٲیِو، ژھٔٹرٲیِو یِم کَتھٕ۔ اتے میٲنۍ کوٗری، مےٚ ہے دیٖزِ معٲفی، مےٚ ہے کٔرزِ معاف، ژےٚ ہے چھے پَیی بہٕ آسے پانہٕ مجبوٗر۔ بہٕ ہے چھُس تٔمۍ خاندارنہِ اوٚنمُت تنگ تہٕ پسار، بوٗزتھٕ؟ بہٕ نَے چھُس ہٮ۪کان کینٛہہ تہِ کٔرِتھ۔ گرِ اگر کتھ اکھ کرٕ ہے، اتے سۄ ہے چھم تتھ پٮ۪ٹھ رٹان، تتھ پٮ۪ٹھ ہے چھم دِوان ٹاسراے، بوٗزتھا؟ اتے تُلی وَلَے، وَلَے یہِ وۄنۍ قٕسمتس منٛز آسی لیکھِتھ تہِ ہے واتی۔ بہٕ ہے کرے پنٕنۍ کِنۍ دُعا۔ دُعا ہے چھُسے کران دۄہے تہٕ بہٕ ہے کرے دِلہٕ سۭتۍ دُعا ہر ہمیشہٕ۔ بوٗزتھا؟ اللہ تعالیٰ بوزِ تہٕ چٲنۍ یِم مُشکِل تہِ گژھن آسان۔ بوٗزتھا؟